Assalamu alaikum. مےٚ حظ گوٚو اَکھ ؤری یَتھ کوٗٹِس منٛز اَمہِ مطلب مےٚ حظ اوس نہٕ گُزار وُزار کِہیٖنۍ. مےٚ حظ کوٚرُن کَمرَس اچانک حظ گِریٛاس بہٕ, پَتہٕ حظ کوٚرُس شَہر, مےٚ حظ کوٚرُکھ آپریشَن تَتھ کَمرٕ کِس پَنَس. تَمہِ پَتہٕ حظ گوٚوُس بہٕ یَتھ رٮ۪سٹ کَران, مےٚ حظ گوٚو اَکھ ؤری. اَمہِ پَتہٕ حظ کٔر مےٚ کٲم, بہٕ حظ چھُس گژھان بہٕ وَنہٕ ڈاکٹر نِش چَک اَپ کَرنہِ, بہٕ حظ چھُس دَوا اَنان ڈاکٹر ہٮ۪وان, گاڑِ وٲلۍ ہٮ۪وان 1000 رۄپیہِ کِراے الگ, پَتہٕ اوس دَوا یِوان رۄپیَس 2-3 ساسَن, 4 ساسَن تہِ, 3 ساسَن, کُنہِ 5 ساسَن تہِ. تہٕ اَمہِ پَتہٕ حظ کٔر مےٚ وٕنِس تام ووتُس بہٕ, مےٚ حظ کوٚر پَنٕنۍ گامَن تہِ مَدَد, لوٗکو تہِ مَدَد, مےٚ حظ دیُت اَمہِ برونٛٹھ تہِ. بہٕ حظ یِوان وٕنکٮ۪س دوٚیمہِ لَٹہِ کِہیٖنۍ نہٕ. بہٕ حظ چھُس اَمہِ وجہ یِوان کہِ مےٚ حظ لیوٚکھ راتھ ڈاکٹرَن بیٛاکھ آپریشَن کہِ 7 دۄہَن منٛز چھُ گژھِ گژھُن یہِ آپریشَن. مےٚ حظ چھِ ڈیٹ تہِ اَتھ رٔٹِتھ, یہِ کیٛاہ حظ چھِ برونٛہہ کَنۍ. 7 دۄہَن منٛز حظ لیوٚکھ مےٚ یہِ آپریشَن, 18 چھُ کھَسُن مےٚ, مےٚ حظ گژھِ بیٛاکھ سٔرجری. یَپٲرۍ حظ چھِ مےٚ زنٛگہِ مطلب زنٛگ چھُس نہٕ ہٮ۪کان پَکنٲیِتھ کِہیٖنۍ نہٕ. وٕنکٮ۪س حظ چھُس ہٮ۪کان وٕنکٮ۪س بِلکُل بہٕ بیٚیہِ پَتھَر. مےٚ حظ کَریو لوٗکو مَدَد, مگر مےٚ حظ کوٚر تَتھ کَمرٕ کِس پَنَس آپریشَن, بوٚڑ آپریشَن. نَومبَر پٮ۪ٹھ گوٚو مےٚ وٕنِس تام أکسٕے جایہِ بِہِتھ. وٕنکٮ۪س لیوٚکھ مےٚ راتھ ڈاکٹرو لیوٚکھ مےٚ راتھ شَہر ہٮ۪ڈوٲنی بیٛاکھ آپریشَن کہِ 7 دۄہَن منٛز گژھِ یہِ آپریشَن گژھُن ضٔروٗری. تہٕ اَمہِ موٗجوٗب حظ چھُس بہٕ وَنان مطلب مےٚ چھِنہٕ وٕنکٮ۪س بیٚیہِ چھُس نہٕ بہٕ ہٮ۪کان وۄنۍ کھٔسِتھ کِہیٖنۍ نہٕ. بہٕ حظ چھُس کَران لوٗکَن مطلب بیٚیہِ گُزٲرِش, مطلب یِتھ پٲٹھۍ مےٚ تۄہہِ مَدَد کَریو, مےٚ بہٕ واتہٕ 50 وٕنِس تانٮ۪تھ, مگر مےٚ ٲس نہٕ بیٚیہِ راتھ یہِ کِہیٖنۍ. مےٚ گژھِ, مےٚ دوٚپ بہٕ گژھٕ ٹھیٖک, بہٕ گوس ٹھیٖک, مگر بہٕ چھُس نہٕ ہٮ۪کان وۄنۍ پٔکِتھ تہِ. بیٚیہِ حظ دیُت مےٚ ڈاکٹر أتھۍ سۭتۍ بیٛاکھ آپریشَن. بہٕ حظ چھُس دَپان بہٕ کیٛاہ کَرٕ, بہٕ مےٚ نہ حظ چھُنہٕ وۄنۍ گُزارا تیوٗت کِہیٖنۍ. مےٚ کٔرِو حظ مطلب برایہِ حضرت اللہ بیٚیہِ مَدَد, بہٕ حظ گژھان بیٚیہِ تھوٚد وۄتھُن لایق. مےٚ حظ چھِ یَپٲرۍ عیال تہِ, کورِ 3 چھَم, 1 چھَم, وٕنہِ اوٗرۍ زٕ حظ چھِ ییٚکیٛاہ پرٛٮ۪زَنٹَس منٛز مےٚ برونٛہہ کَنۍ, بیٚیہِ حظ چھِ نیُک بَچہِ, یَپٲرۍ حظ چھِ مِسِز. بیٚیہِ حظ چھِنہٕ بہٕ ہٮ۪کان وۄنۍ پٔکِتھ کِہیٖنۍ نہٕ. مےٚ حظ چھِ عیال تہِ, بہٕ چھُس دَپان عیالَس کَران کِنہٕ پنٛنِس پانَس کَرٕ.